السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ ناو ایٖشل بِلال، بہٕ چھَس کشمیٖر ہاوٲرڈ شیٚیِمہِ جمٲژ پران۔ مےٚ چھُ ناو فاطمہ بِلال، بہٕ چھَس دٔہمہِ جمٲژ پران۔ آز وَنو تۄہہِ أسۍ اکھ دٔلیٖل۔ یَتھ دٔلیٖلہِ ناو چھُ سٕہہ تہٕ گگُر۔ اَکہِ وقتہٕ اوس اکھ سٕہہ جنگلس منٛز شیٚنگِتھ۔ گگُر درٛاو واجہِ منٛز نٮ۪بر تہٕ کھوٚت سٕہس گردنہِ پٮ۪ٹھ۔ سُہ گوٚو بیدار تہٕ گگُر روٚٹُن پنجس منٛز۔ گگرن کوٚرنس زارٕ پار زِ مےٚ ترٛاو یَلہٕ، کُنہِ دۄہ یِمے بکار۔ سٕہن ووٚنُن، ژٕ چھُکھ تیوٗتاہ اکھ بکار، کتھ یِہم نیر ژٕ۔ گگُر ژوٚل۔ وقتا گوٚو، سٕہہ شوٚنٛگ بیٚیہِ تٔتھۍ جایہِ۔ شِکٲرۍ آوُس تہٕ ترٛٲونس زال۔ سٕہہ گوٚو بیدار، زور کٔرِتھ تہِ گوٚو نہٕ آزاد۔ سُے گگُر درٛاو واجہِ منٛز نٮ۪بر تہٕ وُچھُن سٕہہ زالس منٛز۔ وارٕ وارٕ ژٔٹنس دنٛدو سۭتۍ زال تہٕ دوٚپنس، "ہتہٕ سا مےٚ کوٚرمکھ ژٕ آزاد۔" سٕہہ ووٚتھ تھوٚد، سٮ۪ٹھاہ خۄش گوٚو۔ گگرس کوٚرُن شُکریہ، دوٚپنس، "مےٚ دیٖزِ معٲفی، اَکہِ دۄہ ٲسٕے ژےٚ مےٚ بے عزتی کٔرمٕژ۔" گگرن دوٚپنس، ژٕ چھُکھ بادشاہ۔ ژےٚ تہِ کٔرٕتھ اَکہِ دۄہ میٲنۍ اکھ غلطی معاف، مےٚ تہِ کٔر مےٚ آز چٲنۍ مدد۔ سٕہہ تہٕ گگُر بنے اکھ أکِس رٕتۍ دوست۔ اَمی چھِ وَنان زِ اَسہِ پَزِ نہٕ کانٛہہ پننہِ کھۄتہٕ ؤسِتھ سمجھُن۔ السلام علیکم۔